Muhterem nazirin, assalamu alaikum ve rahmetullahi ve barakatuhu. Öz çıtay sığıt payami Zeynep TV peti mukhatib. Tü mahi mübarekuk akhaas da aham program hed tuhancis khidmat ismaz hazir. Tü öz çı tamam musulmanın gudnet mahi mübarekuk mübarek bad peş karan. Or khuda sabas kunçu yuhi dua karan. Zey Allah Teala din esadi tofik yi mahi mübarek roza darnuk. Tu yatamad zant mahi mübarek uk taluk çu yani yemi mahi Ramazan uk taluk çu yi şu seta fazilet bol ret. Yi şu rahmat uk ret. Yi şu fazilet uk ret. Yi şu azmat uk ret. Yi şu saadet uk ret. Yi şu tilaveti pak tilaveti kalami pak karnuk ret. Dupi ret soru azmat bol ret. تو یہ شو کہانی رتن ہند سردار اگر اس یمی ماہ مبارک کت کرو یت مز چھ شہادت تہ سپز مز یت مز چھ ولادت تہ سپز تو یت مز چھ اسہ یہ حکم دن آمد زی تہ تھویو سا 30 روز دہ تھویو سا تہ تو کیا اہمیت تہ افادیت چھ یت ماہ رمضانس کیا فضیلت چھ یت ماہ رمضانس اگر اس اسلامی نقطہ نگاہ رنگ کت کرو تو ات موضوعس پیٹھ کت کرنے باپت اس دعوت دس مز چھ کن طور فکر محتاج میون مراد مولانا مصطفیٰ مجلسی صاحب ام ماہ ناز مفکر تہ مبلغ تہ تو مقرر تہ تو اس وز وز یہ دعوت دیوان یت پنس پروگرامس مز تو تمن سیت امی حوالہ کت کران زی چونکہ ونکینس ماہ رمضان رت چلان تو اس ام سیت ات موضوعس متعلق کت کرن زم روز کت پہ پھٹ ہیکان تو کم کم دعا اس یت مز حکم دن آمت زی تہ تلاوت کرو سا تہ تم پریو سا تہ تو بیئی کتیا درجات یت ماہ مبارکس کژا فضیلت کژا عظمت تو بیئی زانو اس ان نش یہ یت کیا ونان ماہ رمضان لغوی معنی چکا امس تو اس روزو نا حائل مولانا صبس تو تہ درمیان بلکہ یم اس مولانا صبسی کن تو کرو ماہ مبارک عظمتس متعلق کت فضیلتس متعلق کت کیونکہ تہ پتہ زم 30 دہ آسان یم گڈنک 10 دہ آسان تم آسان رحمتک 10 دہ تو یم پتہ مزم 10 دہ آسان یم آسان مغفرتک 10 دہ یم تک پتم 10 دہ آسان تم آسان ناری جہنم نش آزاد گھنک دہ تو یہ سوری رحمت وول رت یہ مغفرت رت یہ عظمت رت اس کرو امی حوالہ کت مولانا صاحب السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ تو اچھی یم کتھ ہز خوشی یم سات اس تو ناد دیوان چھو جو تو شو لبیک سنس نادس تھاوان تو ویز ویز چھو اس تو سیت کت کرا مختلف موضوعات متعلق چونکہ آج چھ ماہی مبارک رت چلان ازن مناسب جی آز کرو اس ماہی مبارک کے حوالہ کت جی یہ کوتا عظیم رت چھ یہ کوتا فضیلت وول رت چھ یم چھ رحمت کژہ چھ تو یت رتس مز کتیا ثواب چھ اس اکھا تلاوت کر اس اکھا دعا پر تو بیئی تم کم کم چیز چھ یمو سیت روز پھٹان چھ یا لغوی معنی اس یت ماہی رمضانس چھ یت ونان ماہی رمضان تو امی لغوی معنی اس جناب گڈ تہ نش زان کی کوشش کر اعوذ باللہ السمیع العلیم من الشیطان اللین الرجیم بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی خیر خلقہ محمد و آل الطیبین الطاہرین المعصومین المظلومین ولعنۃ اللہ علی الادائہم اجمعین اما بعد قال الله تبارك وتعالى في القرآن المجيد بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون أياما معدودات فمن كان منكم مريضا أو على سفر فعدة من أيام أخر صدق الله العظيم محمد وآل محمد صلوات اللهم صل على محمد وآل محمد الفرج أمي برون جناب گونی صاحب بہس واری شکر گزار پیام زینب ٹی وی چینل ہند کم بار بار یمن پروگرام ہند سنز کران اور مت دلچسپی ات ست ون بڑان کیاز کہ مت دلس من یہ آرزو اخ زن لوکن تان یہ پروگرام گوس واتن کیاز واری بیمار گرن من آسان تو یم نکان وتھت یا جوان آسان یم زن دہس زبردست آور آسان کاربار ست باقی چیز ست مگر شامس کم سے کم اگر یہ پروگرام آسان تو یہ ام سیت
اِفادیت تُلان تہٕ فٲیدٕ تُلان تہٕ بہٕ چھُس گۄڈنٮ۪تھٕے شُکُر گُزار پیام زایہِ مےٚ ٹی وی یُک پوٗرٕ ٹیٖمُک، اللہ تعالیٰ دِنۍ یِمن توفیٖق بار بار یِم پروگرام کرنٕکۍ، تہٕ جِناب زینب کُبرا سلام اللہ علیہ سٕنٛدۍ یتھ ناوس پٮ۪ٹھ یہِ ٹی وی چنل چھےٚ چلان، انشاء اللہ مےٚ چھُ امید یِم سانہِ روزٕ گژھن أمۍ سٕنٛدے برکت تہٕ ایم ایم آس وٕنۍ برکت، اکھ کرِ سون دُنیا تہِ آباد، بیٚیہِ ٲخرتس منٛز تہِ لبہِ پروردِگار سٕنٛزِ بارگاہہِ منٛز یِمے کران اسہِ شفاعت انشاء اللہ. تہٕ بہرحال مولوی صٲب، أسۍ چھِ تُہُنٛد تہِ شُکریہ ادا کران زِ تُہۍ چھِو وِزِ وِزِ اسہِ حوصلہٕ افزٲیی کران، بیٚیہِ چھِو سٲنِس نادس کن تھاوان، بیٚیہِ یتھ موضوعس پٮ۪ٹھ أسۍ یژھان چھِ تۄہہِ سۭتۍ کتھ کرُن تمہِ ساتہٕ چھِو تُہۍ برجست پٲٹھۍ اسہِ تمیُک جواب دِوان، اور تتھ موضوعس پٮ۪ٹھ سۭتۍ چھُو تتھ موضوعس پٮ۪ٹھ چھُو کتھ کران، تہٕ امہِ خٲطرٕ چھِ أسۍ بیٚیہِ اکہِ لٹہِ تُہُنٛد مشکوٗر تہِ تہٕ ممنوٗن تہِ. تہٕ روٗد سوال، چوٗنٛکہِ ماہِ مُبارک چھُ چلان تہٕ أسۍ چھِ جِناب تۄہہِ نِش گۄڈنٮ۪تھٕے زانان یتھ چھِ وَنان ماہِ رمضان، تہٕ اسہِ ؤنۍتو لغوی معنی کیاہ چھُ ماہِ رمضانُک؟ عرض چھُم جِناب، گۄڈٕ کرٕ بہٕ یۄس مےٚ آیہِ تِلاوت کٔر سورہ بقرٕچ، اہن حظ، آیت نمبر 183، 184 تہٕ بیٚیہِ چھِ 185، یہِ چھُ اللہ تعالیٰ کران أتھۍ قۄرانہِ مجیٖد سٕے منٛز، یُس زَن مےٚ آیہِ تۄہہِ کوٚر نا عرض، اکھ 182، 183، 184 دوٚیمہِ سِپارِ منٛز چھِ آ سورہ بقرس منٛز چھِ یِم گۄڈنٮ۪تھ، مطلب آیت نمبر چھِ 182 تہِ چھِ 183 تہِ 184، بہرحال یِم چھِ کینٛہہ آیات اتھ منٛز، مےٚ کٔرۍ اکھ زٕ آیات تۄہہِ برونٛہہ کُن پیش. مےٚ کوٚر تۄہہِ برونٛہہ کَنہِ عرض، یا ایُہا الذین آمنوا، خۄدا وندِ کریم چھُ فرماوان اے صاحبِ ایمانو، خۄدا وندِ لُکن کوٚر مُخٲطِب، آ بِلکُل، یا ایُہا الذین آمنوا کُتہِ بہ علیکُم السلام، تۄہہِ پٮ۪ٹھ آیہِ تِتھٕے کٔنۍ روزٕ فرض کرنہٕ، صحیح، کما کُتہِ بہ اللزیٖنہ مین قبلِکُم لا لکُم تتقون، یِتھ کٔنۍ اَمہِ برونٛہہ، یہِ چھَنہٕ أزۍ روزٕ کینٛہہ، یہِ چھِ اَمہِ برونٛہہ تہِ اُمَتَن، یِنہٕ تُہۍ ؤنِو خۄدا وٕنٛدِ کٔرِم چھِ اَتہِ نرمی سان اِنسانَس تبلیٖغ کران، نرمی سان، یا یِہُلہِ جِنامرو یہِ نہ کانٛہہ کَتھ وَنو نرمی سان، ہمبُل پٲٹھۍ وَنو، گَرَس منٛز وَنو، شفقت سان، جان شفقت سان وَنو، یہِ چھُ اَتھ کَتھِ سۭتۍ غورٕ فِکِر کران، تَوَے چھُ خۄدا وٕنٛدِ کٔرِم ییٚتہِ وَنان یا یِہُلہِ زینا آمنو اے صاحبی منو کُتہِ بہ علیکُم السلام، مےٚ کَرِ تۄہہِ پٮ۪ٹھ روزٕ فرض تِتھٕے کٔنۍ کما کُتہِ بہ اللدیٖنا مین قبلِکُم لا لکُم تتقون، یِتھ کٔنۍ اَمہِ برونٛہہ مےٚ اُمَتَن پٮ۪ٹھ کٔر، شاید کہِ تُہۍ بٔنِو تقوا تہٕ پرہیزگار، شاید لا لکُم، تَمہِ مطلب گوٚو اللہ تعالیٰ اگر أسۍ قۄرانہٕ سَزو یہِ کوتاہ، پَتہٕ چھُ وَنان خۄدا وٕنٛدِ کٔرِم تُہٕنٛدِ خٲطرٕ چھِنہٕ یہِ سخت کینٛہہ، عیامَن مادوٗدات، یِم چھِ کینٛہہ گِنٛدِ عیام عیام کینٛہہ دۄہ، فَمَن کانہٕ مین کُم، اگر تۄہہِ منٛز اَتھ منٛز کانٛہہ بٮ۪مار آسہِ، فَمَن کارَن مین کُم مٔریٖزَن، اَو علاوٕ سَفرِن یا آسہِ سَفر فایدا مین عیامَن اوٚکھر، سُہ کٔرِن اَمہِ پَتہٕ یِم اَدا، آ دۄہَس دۄہٕے، وٕچھ اللہ تعالیٰ کیٛاہ چھُ، پَتہٕ چھُو تۄہہِ پَتہٕ کہِ اَتھ چھُ لیٚکھِتھ کہِ شاہ رمضان الزی اُنزِل فیٖل قۄران، یَتھ منٛز چھُ قۄران تہِ نٲزِل گوٚمُت، بہرحال سۄ تہِ چھِ آیہِ، مےٚ کوٚر مۄخصرٕے عرض تۄہہِ برونٛہہ کَنہِ، تۄہہِ فرمووُ کہِ رمضانہٕ کیٛازِ چھِ اَتھ ناو، صحیح، تہٕ لغوی معنی کیٛاہ چھُ، یہِ چھُ رمضان منٛز درٛامُت، اہن حظ، یہِ چھُ مُشتق، تَمہِ مطلب گوٚو جلانا، کانٛہہ چیٖز زالُن، تَمہِ مطلب گوٚو یَتھ منٛز یِتھ کٔنۍ أسۍ مِثال دِمو، یِتھ کٔنۍ شِستٕرَس یُس مَل چھُ آسان یا کانٛہہ چھُ آسان نار چھُ تَتھ زالان، صحیح، یِتھَے کٔنۍ چھُ پَروَردِگار دَپان اگر ژٕ روزٕ تھاوَکھ حلال روٗزی کھٮ۪تھ شریعتَس پٮ۪ٹھ عمل کٔرِتھ، تہٕ یِم چٲنۍ گۄناہ چھِ یِم چھِ تِتھَے کٔنۍ دَزان یِتھ کٔنۍ ہُہ شِستٕر چھُ دَزان یِتھ کٔنۍ نارَس اَندَر زالان چھُ، تَمہِ مطلب گوٚو یَتھ ماہِ رمضانَس منٛز حظ چھی مےٚ دیُتمُت ژےٚ واریاہ کینٛہہ، کوتاہ دیُتمَے مےٚ یِتھ کٔنۍ تۄہہِ فرمووُ کہِ أمِس کیٛاہ چھِ پَتہٕ فضیٖلت، اہن حظ، ماہِ رمضانَس مُتعلِق چھُ لیٚکھِتھ یُس ہَسا یہِ رٮ۪تھ چھُ، یہِ ہَسا چھُ رحمتُک رٮ۪تھ یِتھ کٔنۍ تۄہہِ جِناب تۄہہِ فرمووُ، اہن حظ، مغفرتُک رٮ۪تھ، یہِ چھُ توبُک رٮ۪تھ، مگر خۄش قٕسمَت چھِ تِم یِمَن یِم رٮ۪تھ اَتھِ یِن، اور خۄش قٕسمَت چھُ سُہ مومِن کہِ یُس اَتھ منٛز شریعتَس پٮ۪ٹھ عمل کٔرِتھ پَتہٕ روزٕ تھایہِ، صحیح صحیح، تہٕ یہِ چھُ روزٕ دٔری چھِ اَسہِ دِوان اَکھ دَرس اَکھ، تَمہِ مطلب گوٚو یہِ چھُ وَنان اگر ؤریَس منٛز یِتھ کٔنۍ أسۍ بانَن چھِ کَلایہِ کَران، بِلکُل، بہٕ دِمہٕ مِثال یہِ بانَن چھِ کَلایہِ کَران، تَمہِ مطلب اَتھ چھُ زنٛگار آسان، اَسہِ چھُ گۄنا مطلب پَتہٕ چھِ أسۍ کَلایہِ کَران اَتھ، یہِ زنٛگار چھُ گژھان ختم، چھَلان چھُ، مطلب یہِ چھُ صاف گژھان، یِتھَے کٔنۍ یِم سٲنۍ گۄنایہِ صغیٖر چھِ آسان گٔمٕتۍ، کیٛاہ یَتھ منٛز چھُ اللہ تعالیٰ چھُ اگر یژھِ اِنسان گۄنایہِ کبیٖر تانۍ چھِ معاف گژھان، سَپوز اگر مٲلِس ماجہِ سۭتۍ زیادٕ تہِ آسہِ گٔمٕژ، ہمسایَن سۭتۍ زیادٕ تہِ آسہِ گٔمٕژ، کٲنٛسہِ ہُنٛد میٖراث آسہِ کھیوٚمُت، روزدٔری چھِ أسۍ احساس دِوان یِمَن سۭتۍ کَر ژٕ پانہٕ وٲنۍ بٲے بَندٕنۍ، یہِ چھِ أمِس دِوان یِہوٚے، بیٚیہِ چھِ یہِ ساروی کھۄتہٕ بیٛاکھ چیٖز دِوان روزٕ، یہِ چھُ سُہ پٮ۪ٹھٕ شام تانۍ روزُن فاقہٕ، یہِ چھُنہٕ فاقہٕ روزُن صرف أسۍ کھٮ۪مو چٮ۪موٕے یوت نہٕ بِلکُل، نہ اَتھ منٛز گژھن أچھ تہِ آسنہِ روزنہٕ، بِلکُل، اَتھ منٛز گژھن کَن تہِ آسٕنۍ روزدار، اَتھ منٛز گژھن زبان تہِ آسٕنۍ، اَتھ منٛز گژھِ جِسمٕکۍ سٲری اجزا آسٕنۍ روزدار،
کیاز کہ بیٚیہِ چھُ اللہ تعالیٰ یہِ اَسہِ احساس دِوان اَکھ غریٖب چھُ آسان اَکھ مِسکیٖن چھُ آسان اَکھ یتیٖم چھُ آسان تہِ ییٚمہِ ساتہٕ أمِس أمیٖرَس پٮ۪ٹھ چھِ یِم فرض أکِس غریٖبَس پٮ۪ٹھ چھِ غرض تِمَن لَگو یہِ چھُ سارنٕے پٮ۪ٹھ کُنُے حُکُم لاگوٗ گژھان أمِس أمیٖرَس چھُ محسوٗس گژھان احساس گژھان کہِ ہُمِس غریٖبَس چھُنہٕ آسان غذا کِہیٖنۍ مگر یہِ کیٛاہ چھُ کَران أمِس چھُ اللہ تعالیٰ ہٮ۪س اَکھ بیدار کَران تاکہِ اللہ تعالیٰ چھُ یَژھان یہِ گوٚژھ نہٕ نارِ جہنمُک مُستحق گژھُن کینٛہہ تہِ اہن حظ یہِ چھُ ماہِ رمضان اور پَتہٕ چھِ ماہِ رمضانَس منٛز یُس یہِ ماہِ رمضان مُبارک ووٚن نہ مےٚ تۄہہِ عرض کوٚرُم کہِ یہِ چھِ خۄش قٕسمٔتی کہِ پَتہٕ چھِ اَتھ ماہِ رمضانَس منٛز کینٛہہ چیٖز گۄڈنٮ۪تھ چھِ اَتھ نِیَت کَرٕنۍ عرض چھُم نِیَت چھِ اَتھ گۄڈٕ صٲب اگر أسۍ یہِ زانو زِ اَمِچ اہمیت کیٛاہ چھِ یِمَن روزَن ہٕنٛز اہمیت کیٛاہ چھےٚ کیٛاہ اہمیت یِمَن روزَن ہٕنٛز بہٕ چھُس نہ عرض کَران تی مےٚ کوٚر نہ عرض گۄڈٕ تی گۄڈٕ کَرٕ بہٕ عرض یۄس یہِ نِیَت کَرٕنۍ چھِ تٔتھۍ وَنہٕ بہٕ اہمیت کیٛازِ سَپوز اَسہِ گوٚو شروٗع وۄنۍ مےٚ کوٚر نہ یُتھُے شروٗع گوٚو کیٛازِکہِ عام طور چھِ أسۍ غلطی گژھان اہن حظ اَتھ چھِ نَتہٕ پرٛٮ۪تھ دۄہ کَرٕنۍ نِیَت اہن حظ پرٛٮ۪تھ دۄہ کَرٕنۍ اَتھ چھُ بیٛاکھ چیٖز تھوٚمُت گۄڈنِکے دۄہ گۄڈنٮ۪تھٕے کَر سا ژٕ نِیَت پوٗرٕ رٮ۪تٕچ ییٚلہِ گۄڈنیُک دۄہ گوٚو سِٹاٹ سِٹاٹ اہن حظ آ اَمے دۄہ چھُ أمِس کَرٕ باہ دۄہ روزُن 30 دۄہ وَنُن کیٛاہ چھُ أمِس زبٲنۍ أمِس چھُ وَنُن اگر نہٕ یہِ زبٲنۍ وَنہِ تہِ دِلہٕ سۭتۍ وَنہِ اگر یہِ دِلہٕ سۭتۍ وَنہِ اگر یہِ زبٲنۍ سۭتۍ تہِ وَنہِ بہٕ ہَسا تھاوٕ 30 دۄہَن روزٕ اہن حظ اِنشاء اللہ اِنشاء اللہ تعالیٰ آ تہٕ مےٚ پٮ۪ٹھ وٲجِب قۄربتَن اِلاللہ تَمہِ لَگو یِم چھِ أمِس وٲجِب بیٚیہِ چھُ اِنشاء اللہ وَنُن اِنشاء اللہ مطلب اِنسانَس ما چھِ پَتہ کَر مَرٕ کیٛاہ مَرٕ بِلکُل پَتہٕ اگر أمِس مٔشِد تہِ گژھِ کُنہِ دۄہ نِیَت کَرٕنۍ پَرواے چھُنہٕ کینٛہہ کیٛازِ أمۍ چھُ گۄڈَے اِرادٕ رٮ۪تُک یہِ چھُ أمِس غذا کھٮ۪نہٕ برونٛٹھ کَرُن آ نہ چھُ أمِس کالہٕ کَرُن بیٚیہِ چھُ نَتہٕ چھُ پرٛٮ۪تھ دۄہ أمِس کَرُن صُبحَس تانۍ نِیَت یہِ چھِ أمِس سَہرَس کَرٕنۍ آ سَہرٕ پٮ۪ٹھٕ صُبحَس تانۍ چھِ أمِس نِیَت کَرٕنۍ کیٛازِکہِ نِیَت چھِ ضروٗری چاہے یہِ زبٲنۍ سۭتۍ کٔرِن یا اِرادٕ کٔرِن اگر أمِس وَنہِ کانٛہہ یہِ چھُ گۄڈنیُک اَہم پویِنٛٹ اَتھ کیٛازِ نِیَت چھِ ضروٗری اہن حظ کیٛازِ نِیَت ییٚمہِ ساتہٕ أمۍ کٔر پَتہٕ چھُ اِنسانَس وۄنۍ چھُ روزَن منٛز کیٛاہ کیٛاہ چھُ أمِچ احتیاط کیٛاہ چھُ بیٚیہِ چھُ احتیاط کیٛاہ چھُ تہٕ بیٚیہِ چھِ اہمیت کیٛاہ چھِ اَمِچ احتیاط چھُ جِناب اَتھ تۄہہِ چھُو پَتہٕ نَو چیٖزو سۭتۍ چھُ روزٕ پھُٹان آ گۄڈنٮ۪تھ گوٚو کھیوٚن چیوٚن اہن حظ مطلب اِنسانَس چھُنہٕ کھیوٚن چیوٚن کینٛہہ تہِ جِناب اگر کانٛہہ وَنہِ خُدا خُدا چھُ رسوٗل تہٕ اہلِ بیت علیہ السلام ناوَس پٮ۪ٹھ اَپُس اچھا اچھا سَپوز کانٛہہ قسم ہایہِ قسم ہایہِ اَپُز قسم فَلٲنۍ چیٖز یِتھ کٔنۍ ہسا مگر یہِ آسہِ اَپُز یا رٮ۪وایَت کانٛہہ پَرِ یہِ آسہِ اَپُز اچھا تَمہِ مطلب گوٚو أمۍ دیُت اِلزام أمۍ سٕنٛز روزَن چھُ خطرٕ کھیوٚن چیوٚن گوٚو تۄہہِ چھُو پَتہٕے کہِ کٕم کٕم چیٖز چھِ اَتھ منٛز رُکاوَٹ مطلب یہِ چھُ بٔسۍ ییٚتہِ فاق اکھ یہِ چھُ أمِس کَلاے اکھ لَگان تَمہِ مطلب گوٚو أمِس چھُنہٕ کھیوٚن چیوٚن کِہیٖنۍ سَہرٕ پٮ۪ٹھٕ تا اِفطارَس تانۍ اِفطار ٹایمَس تانۍ بیٚیہِ کیٛاہ چھُ بیٚیہِ اگر یہِ سرٛان کَرِ مطلب سرٛان زَن کَرِ یہِ اہن حظ مطلب أمِس اگر یہِ کَلہٕ دَم وول آسہِ آ کَلہٕ گژھِ آب پَنُن پان وُڑوے آبَس بِلکُل أمِس پھٕٹَن روزِ اچھا اچھا أمِس چھُ بانہٕ سۭتۍ کَرُن بیٚیہِ چھُ جِناب جگہٕ سۭتۍ کَرُن بیٚیہِ چھُ یہِ تہِ اگر کانٛہہ یہِ طاقتی اِنجَکشَن کَرِ اچھا اِنجَکشَن مطلب عام طور چھِ غلط فہمی آز کَل چھِ یِتھُے بٮ۪مار چھِ گژھان یِم چھِ یِوان آز کَل چھُ رَش وۄنۍ کَمہِ مطلب گوٚو اِنسانَس گژھِ مُکمل تہٕ مُسمم اِرادٕ آسُن یہِ چھُ کَران کٲم یہِ چھُ یِوان ڈاکٹرَس نِش یہِ چھُ أمِس نِش لاگان دود مےٚ حظ چھُ یِتھ کٔنۍ تکلیٖف تہٕ حالانٛکہِ اگر پھٮ۪کَس منٛز چھُ لیٚکھِتھ شریعتَس منٛز چھُ لیٚکھِتھ اگر أمِس ڈاکٹر وَنہِ ژٕ مہٕ تھاو روزٕ کِہیٖنۍ اہن حظ مگر أمِس چھُ پَنُن وِل پاوَر أمِس چھُ پانَس باسان نہ بہٕ ہٮ۪کہٕ روزٕ روٗد تھٲوِتھ أمِس چھِ تھاونہِ أمِس چھُنہٕ ہُتھ پٮ۪ٹھ عمل کَرنہٕ أمۍ سٕنٛدِس تُہۍ چھِو فرماوان زِ اِنجَکشَن کَرنہٕ سۭتۍ تہِ چھُ گژھان روز چھُ پھُٹِتھ ہٮ۪کان وٕچھو بہٕ وَنو اَکھ کَتھ اگر کٲنٛسہِ چھاتہِ ہُنٛد اِنجَکشَن آسہِ اَمہِ سۭتۍ گژھِ نہٕ کینٛہہ اہن حظ اگر کٲنٛسہِ پینہِ ہُنٛد اِنجَکشَن آسہِ اَمہِ سۭتۍ گژھِ نہٕ کینٛہہ مطلب ییٚمہِ سۭتۍ نہٕ أمِس غذا میلہِ کِہیٖنۍ تہٕ وۄنۍ اگر رَگہِ یی کَرٕنۍ رَگہِ تہِ اگر یہِ کَرو پینہِ ہُنٛد اِنجَکشَن یہِ گژھِ نہٕ دوٗلہِ کھاو کینٛہہ اگر أمِس لاگو گُلکوز اچھا مطلب سَپوز أمِس لاگو گُلکوز گُلکوز چھُ دِوان اٮ۪نَرجی بِلکُل چھُ غذا یا أمِس کَرو یہِ ہَسا یہِ ٹانِک اِنجَکشَن اہن حظ مطلب أمِس کَرو کاروِٹ اِنجَکشَن أمِس کَرو نیٖروبیان اِنجَکشَن ییٚمہِ سۭتۍ أمِس اٮ۪نَرجی میلہِ بِلکُل اگر أمِس طاقت أمۍ سۭتۍ میوٗل اَتھ چھُ میلٲنی ییٚمہِ ساتہٕ اِنجَکشَن چھِ کَران طاقتی تہٕ اَمہِ سۭتۍ چھِ أمِس روزٕ پھُٹان وۄنۍ اگر پین کِلَر کوٚر اگر تَمہِ سۭتۍ چھِنہٕ پھٕٹان کِہیٖنۍ اہن حظ نہ نہ پین کِلَر نہٕ بِلکُل نہٕ کینٛہہ اگر تَپُک اِنجَکشَن تہِ کَرو أمِس پھٕٹَن نہٕ کینٛہہ بِلکُل ٹھیٖک اَتھ گٔے نہ کَتھِ درٛاے نہ پھُٹان بِلکُل کیٛازِ یہِ چھُ عام طور گژھان تہٕ یِم چھِ کُل نَو چیٖز چھِ تِم آ نَو چیٖز چھِ یِمو سۭتۍ آ مطلب پوٗرٕ اکھ گوٚو نہ کوٚر نہ مےٚ عرض اکھ گوٚو کھیوٚن چیوٚن بیٚیہِ گوٚو جمع کَرُن
جمع کرن کو ہم بستری کرن بالکل مطلب سوچو تو پاتھی تے بے گو استمنا چاز دیکن انسان استمنا گو سو یم سے انسان اس گوسلی جنابت واجب گس مطلب تیم چیز کری یم سات تو چھو پاتھی کی شریعت چھو سورے چیز واضح کرن شریعتن چھن یم چیز تھے مت یا سی چھائی کی مطلب چھو من چھان کی چیز ون بل شریعت چھو ون نہ مطلب مجتہد چھ آسان یہ سان نظر چھو ون سورے کی بے چھو عرض یم سات مستورات آسی حیضس مز بالکل یا نفاسس مز آسی تو ام سات روز ختم گھان ام سات تو وہ ام سات کفار آسی من بھر ان امے دہ بھران کن ات من علاوہ بہت دپان گوڈنیت وچن کفار کتہ گھان گوڈنیت وچن کفار اگر کان مطلب تھی جناب چھو روزدار اہن تھی درو تہ گو مشت ہے بس روزدار مگر تہ تلو کان چیز کھو ام پتہ پوت کوئی خیال ہے بے اس روزدار یہ گو صحبن اہن یہ گو صحبن ام سات پھٹ نہ روز کی اگر جناب درو ام کھو آمدن مطلب یہ آمدن کھانا کھانا چیز اہن آمدن مینس گو ور کی پوائے اگر سہرس ات یہ لکھت اگر سہر وز یور گھر ٹائم تمہیں مطلب گو پانچ بجے ہسا سہر بند سہر ٹائم مکلو مگر نفر ووت ندرے یہ دوان دوان غذا میوٹ کھان اوسس من سہر ٹائم مکلوم ات لفظ سہر ٹائم مکل یتھے سہر ٹائم مکلو مگر یہ امہ پتہ زانت مت یہ نگلان کیا امس زانت مانت امس قزا تفار تچھا اچھا اگر امس صحون گو مطلب ام کرے کوشش بنت کم نی صحون گوس ات کفار تو قزا تو کفار واحن چیزن تو بیس یہ لکھت اگر کان بالغ لڑکہ گھہ نصب شب وز ام پتہ ٹائم مطلب یہ وت تھوت یہ امس امس ات واجب گسان روز اگر موج بن پاک گھہ ام نفاس نش یا حیض نش اگر یہ امے سات امس آس ٹائم غسل کر یہ کر غسل تو امس اتے پہ روز تھونے اگر ام زانت مانت دپ نسا آز کر بہ پاک پن پان کی ول بہ کر پگہ شام زانت تو مانت امس قزا تفار تیت یوت نا کی روز دین اول گڈنت فروح دین من اول نماز دم روز تک لکھت کہ اصلاۃ اماد الدین قبلت قبلہ ما سوا ما سوا نماز دین ستون بالکل اگر یہ گئی قبول ساری عمل قبول اگر نی یہ گئی قبول کہین عمل قبول مگر نمازو خود یت ثواب کیا ثواب یت لکھت یہ ثواب مطلب ماجن بینن عیام آسان بالکل مطلب ترے پہ عذر شہری ترے پہ دہ دہ تم مطلب گو کانس ترے دہ میکسم منیمم ترے دہ میکسمم دہ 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 علاوہ چھ ات حکم پتہ لاگو کی حیضک حکم چھ دہ دہ علاوہ کی ات پتہ کلیلہ کثیرہ متوسطہ سہ الگ مگر اوتان چھ کیا امیک حکم اگر یہ دہن دہن یا ترے دہ پہ دہن دہن تان امس گئی روز مطلب امن دہن چھ امس روز دہن روز معاف معاف مگر قزا چھس کر اچھا نماز اگر یمن دہن یس یہ گھنس تر چھ قزا کہین اچھا وچو اول کیا چھ گوڑے یہ اسلام نے چھوٹ دت چھوٹ بہ دپان اسلام دم اگر ماجہ بین عیام آسان امس یمن دہن ترے پہ دہ دہ اصل ترے دہ اگر کانس میکسمم دہ اگر اوتان یمن دہن امس نماز معاف مگر اگر روز یہ کورک امام محمد باقر علیہ السلام عرض یا امام اگر نماز افضل روزو کھوت اول نماز دویم اگر ہوت مز نماز معاف تو مطلب نماز ارکان دین مطلب مگر یہ روز کیا مطلب امس بن دس چونکہ بہن رتن من ہمس بہ عیام آسان یہ ورس من اکوئی ریت آسان ماہ رمضانس من اکوئی ریت ماہ رمضان مبارک لہذا ات مز امس یم دہ قزا برن مطلب تھی کرو پانے خیال یہ کوتا چھان یعنی کہ یہ دہ درن تیل گوڈ وچن کہ اس کمن کمن چیزن نش پتھ روز احتیاط سپوز ذاکر صب پران یا عالم صب پران مائلس اہن عام طور کان ذاکر صب تیت فریادہ دان اس بت آسانی مطلب یم علماء دین کرن اللہ تعالیٰ پرنور قبر یم یم ات متعلق فرماوان تہ الل خصوص مے بوزمت پنن جد اجداد نش نم زن تم ونان آغا سید یوسف علیہ رحمہ یا باقی علماء دین فرماوان کہ ذاکرن یت منزو احتیاط کلام کران کیا ونان احتیاط کلام کرن کیا تس روایت ونان حالانکہ ونان جناب زینب کبرا سلام ووت امس ثابت دن کر یہ پان وچان کن روین تیل امس روایت کریں کئی وون یہ اگر تہ کورن تیل امس روز بچان اگر نا امس احتیاط کرن اگر ام یہ وون ام وون یہ غلط
أم روايت غلط أم حديث غلط أم غور ابتراء عيم معصومين بيت يا رسول الله صلى الله عليه وسلم يا خدا اس متعلق أم مقلاي روز مقلاي تاوي چي يتم احتياط كلام چ كاري كم يتم چ آرام كارون زياده كاي چ كارون آرام كارون زياده يم غبط نش روز انسان تو اس بيت مولز اكثر بيشتر چ يت دوس مز آرام تراوان نندر چ تراوان اكثر مؤمنين تو تاکہ چھ امیک تہ کرنا آمت زِ اگر جان تہ بہتر گٔیے نیندرے اگر ترائے ہے یہ تتھ تہ ثواب بہ چھس عرض کران کہ فرماوان جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم یس زن اس آرام چھ کران یس اس شاہ کھاران واران چھ یہ چھ یوان یہ لیکھنہ تسبیح مز اچھا زن چھ یہ تسبیح کران فرماوان رسول اللہ صلی اللہ علیہ وسلم ان فاسکم فیہ تسبیح و نومکم فیہ عباد و عملکم فیہ مقبول و دعاؤکم فیہ مستجاب یت رتس مز اگر انسان شاہ کھار تو وار یہ امس کت مز اکس اکس تسبیح مز لکھنہ درجہ آ دپان روزن مز شونگن تہ عبادت اہن روزن مز شونگن تہ عبادت تکیاز یہ روزان ام نش دور کنس عبت غبت کرنے یا زیادہ کلام کرنے نش روزان یہ محفوظ تو اس ونتو یوتام زن تو رسول پاک صلی اللہ علیہ وسلم تعلق چھ تو تمو کیا ات متعلق فرمومت روزن متعلق بہ عرض کران یس زن تہ ونو نا گوڈ تسبیح ہند تسبیح اس مطلب تسبیح ثواب مطلب شونگن چھ عبادت ات مز فرمان رحمت للعالمین صلی اللہ علیہ وسلم اس میں تہ برہ کن تہد حدیث شریف بیان کور دپان اس شاہ چھک نوان اتھا چی تسبیح ثواب چون شونگن تہ ثواب انسان چھ راتس تو دہس مز اکوہ ساس شاہ ہتھ مرتبہ شاہ نوان تمو اکوہ ساس تو شی ہت لٹہ انسان نوان شاہ کھالان تو والان آ تم بل گو اکوہن ساسن تو اکوہن ساسن تو شین اکوہن ساسن تو کتس اکوہ ساس تو شین ہتن تسبیح ہند ثواب امس ملان اکوہ ساس شاہ ہت شاہ کاران واران مطلب اکوہن ساسن شین ہتن تسبیح ہند ثواب امس حاصل سپدان تم بل گو یہ آرام کرن تہ کوتہ امس عبادت پر ونان اکس رتس مز کوتہ امس گھن ثواب خدا ونی کریم عطا کران دپان اکس رتس مز شی لچھ ارتٲجی ساس تسبیح ہند ثواب چھ خدا ونی کریم ام سندس نام عملس مز لیکھان تم بل گو کھا بہترین یس اگر شنگو تہ کن رتس چھ یہ فضیلت کی بالکل مطلب اگر اخ واجب نماز پرو ستن رقص ہند ثواب چھس اخ رقط واجب پرو ستن اکس یہ سا یہ سنت رقص چھ اکہ یہ سا یہ واجب نماز ہند ثواب اکہ واجب رقص ہند ثواب یہ چھ رسول اللہ صلی اللہ علیہ وسلم فرماوان تو اس ونان رسول اللہ صلی اللہ علیہ وسلم کیا فرماوان چھ یت متعلق فرمو تو رسول اللہ صلی اللہ علیہ وسلم فرماوان ایہ الناس اے لوکو ایہ الناس یہ چھ نا آج چھ خطاب یا ایہ الناس لوکن کن آ لوکن گو سارے لوکن کن بیا گو یا الذین آمنوا سو گو یمو خدا خدا سے رسول تہ اہل بیت علیہ السلام دامنس کر تھپ اچ ونان ایو ناس ان ابواب جنان فی حاضر شہر مفتحت و ابواب نیران مولکت فاسالو ربکم ان لا یفتح علیکم و شیاطین مغلولت فاسالو ربکم ان لا یسلطها علیکم تم مچک ایلو یت مہینس یت رتس مز جنتک درواز آسان یل صحیح یت رتس مز گئی جنتک درواز یل تو جہنمک درواز چھ بند بالکل یہ رسول اللہ صلی اللہ علیہ وسلم فرمایا اس میں تہ برہ حدیث شریف بیان کور سہ چھ فرماوان کہ یت رتس مز یتھے ماہ رمضان مبارک چھ یوان تو جنتک درواز چھ آسان اوپن خوش قسمت چھ تم یم زن شریعت پر عمل کرن ول یت رتس مز گزران کیٛازِ تِمن ہِنٛدۍ درواز چھِ آسان یلہٕ باقٕے جہنمٕکۍ درواز چھِ یہِ بنٛد آسان رسول اللہ صلی اللہ علیہ وسلم پنُن خۄدایَس کُن کٔرِو دعا پروردِگارا ہمیشہٕ خٲطرٕ کر سانہِ خٲطرٕ جہنمٕکۍ درواز بنٛد آمیٖن تَمہِ مطلب گوٚو اگر یہِ جہنمٕکۍ درواز یَتھ منٛز چھِ یہِ بنٛدٕے پَتہٕ چھُس کَرُن دعا خۄدایا وۄنۍ کَر ہمیشہٕ خٲطرٕ میٛانہِ خٲطرٕ یِم جہنمٕکۍ درواز بنٛد مگر أتھۍ پٮ۪ٹھ اگر پَرِ روزَن منٛز چھِ نیت کَرنہٕ پوٗرٕ یُس یُس یہِ لیکھان چھُ جہنمٕکۍ درواز چھِ بنٛد مگر یہِ چھُ اَسہِ پانَس تانۍ پَتہٕ اگر أتھۍ پٮ۪ٹھ عمل کَرو ؤریَس روزِ اَمیُک اَثر صحیح أمِس روزَن اَثر چوٗنٛکہِ ماہِ رمضانَس چھِ وَنان تربیتُک یعنی یہِ چھُ ٹرٛینِنٛگ ہُنٛد یَتھ أکِس مومنِن سٕنٛدِ خٲطرٕ جزاک اللہ أمِس چھِ گژھان کَلاج سٲرسٕے أمِس چھِ اَکھ تربیت مِلان أمِس چھِ اَکھ ٹرٛینِنٛگ پیٖرَڈ مِلان أمِس چھِ بِلکُل جِناب یُس ٹرٛینِنٛگ پیٖرَڈ کیٛاہ مطلب یہِ چھُ بہٕ کیٛاہ کَرو تۄہہِ عرض یہِ چھُ سُہ چیٖز مےٚ یُتھ چھُنہٕ کُنہِ منٛز مِلان اہن حظ سَپوز شامَس کَرنٲیِو تُہۍ اِفتِیار
میون جناب چھو گیری بھی یہ کہہ رہے ہم سائز دعوت آز کے دن میں گیری افطار شامس حالانکہ رسول اللہ صلی اللہ علیہ وسلم فرمو یس کنسی افطار کرنا ہے اکی غلام آزاد کرنے کی ثواب اس میں ام کھوتے زیادہ ثواب عرض کرس یا رسول اللہ صلی اللہ علیہ وسلم اچھن طاقت پوری سیر کھاون دبر اگر اڑی کھر مت سے افطار کرنا یون حالانکہ امام جعفری صادق علیہ السلام تش فرماوان شامس گسی نیم گرم آب سے کرن افطار گۄڈنیٚتھ گژھِ کَرُن نیٖم گرم آب سۭتۍ اِفطار کیٚنٛہہ چھِ لیکھان نوٗنہٕ سۭتۍ گژھِ کَرُن اِفطار زیادٕ تاکیٖد چھُ نیٖم گرم آب سۭتۍ یا خٔزٕر یہِ میلہِ اِنسانَس مگر زیادٕ گٔیو نیٖم گرم آب سۭتۍ کیٛازِ أمۍ سٕنٛدۍ گۄناہ چھِ مِٹان بیٚیہِ چھُ آسان میادٕ خٲلی بِلکُل کہِ بیک وقت گژھِ نہٕ جوٗس تہِ گژھن نہٕ چیٚنۍ کیٚنٛہہ اِفطار وِزِ نِیت کَرٕنۍ اِفطار وِزِ چھِ نِیت کَرٕنۍ اِفطار چھُ صرف یہِ کَرُن ٹایم گژھِ برابر آسُن بامبرُن گژھِ نہٕ کیٚنٛہہ چوٗنٛکہِ أسۍ چھِ کَران یِم زَن باقٕے یِم طٲیفہٕ چھِ مُسلمان چھِ تِہنٛدِ چھِ أسۍ پانٛژھ مِنَٹ کَران پَتَے اِفطار اَتھ کیٛاہ اہمیت چھےٚ پانٛژھ مِنَٹ پَتہٕ اِمامِ جعفری صادق علیہ السلام چھُ فرماوان کہِ اِفطار گژھِ تَمہِ ساتہٕ کَرُن ییٚلہِ آفتاب چھُ لوسان یہِ چھُ قۄرانَس منٛز ذِکِر ییٚلہِ آفتاب چھُ لوسان آفتاب لوٗس اَمہِ مطلب گوٚو نہٕ آفتاب لوٗس تہٕ اِفطار ٹایم ووت نہ ییٚلہِ سیٲیی پھہلہِ سیٲیی ییٚلہِ پھہلہِ یہِ چھِ مشرق اَندٕ گژھان سیٲیی نموٗدار پَتہٕ یہِ نہ یہِ سیٲیی گژھان گۄڈٕ چھِ سُرخی گژھان پَتہٕ چھِ گژھان یہِ وارٕ سیٲیی منٛز دَپان ییٚمہِ ساتہٕ سِتارٕ یِن اَتھِ کیٛاہ یِن یِہوے ہسا چھُ تَوے چھُ تَمے ساتہٕ گژھِ کَرُن اِفطار یِہوے چھُ بہتریٖن ٹایم یہِ چھُ قۄرانَس منٛز تہِ دۄن ترٛٮ۪ن جایَن چھُ اَمیُک بیان آمُت کَرنہٕ تہٕ بیٚیہِ چھُ یہِ تہِ کہِ اِمامِ جعفری صادق علیہ السلام فرمان بہتر چھُ گۄڈٕ پَر ژٕ نٮ۪مازِ شام نٮ۪مازِ شام پَتہٕ یہِ ہسا یہِ پَرنہٕ پَتہٕ کَر ژٕ اِفطار نٮ۪مازِ شام پٔرِتھ اَتھ چھِ زیادٕ فضیٖلت وۄنۍ اگر اَسہِ چھِ ترٛیش زیادٕ اَسہِ چھِ بۄچھِ زیادٕ اَسہِ روزِ نہٕ خُشوٗ خُشوٗ کیٚنٛہہ تیٚلہِ چھُ اِمامِ جعفری صادق علیہ السلام فرمان تیٚلہِ کَر گۄڈٕ اِفطار مگر اِفطار گژھِ کَرُن اَکثر گَرِ اَہن حظ اِفطار گژھِ کَرُن گَرِ مسجِد کھۄتہٕ چھُ افضل گَرِ کَرُن اِفطار مسجِد نٮ۪ماز پَرٕنۍ چھِ افضل مسجِد منٛز کیٛازِ پنٛنٮ۪ن بٲژَن منٛز یہِ چھُ اِمامِ جعفری صادق علیہ السلام فرماوان أمِچ فرمٲیِش کَران تہٕ اِفطار چھا قزا گژھان کَرَس منٛز أمِچ ذِکِر نہ یُس تۄہہِ ٲسِو فرماوان کہِ یِہوے اِفطار چھا قزا گژھان یا اِفطار کَر چھُ کَرُن سورہ بقرہَس منٛز آیت نمبر 178 اَہن حظ تَتھ منٛز چھُ لیٚکھِتھ سُما اُتِمو سیاما اِل لایِل کیٛاہ چھُ فرماوان روزٕ مُکمل کٔرِو رٲژ تانۍ تَمہِ مطلب ییٚلہِ سیٲہی پوٗرٕ پھہلہِ یہِ چھُ قۄران یہِ چھِنہٕ أسۍ وَنان یہِ چھُ تَوَے چھُنہٕ تحقیٖق چھُ آسان اِفطارُک کیٛاہ چھُ اِفطارَس منٛز چھُ لیٚکھِتھ کہِ ییٚمہِ ساتہٕ گژھِ نہٕ کیٛازِ دۄہَس چھُ آسان اِنسان روزدَر روٗدمُت ییٚمہِ ساتہٕ گژھِ نہٕ شامَس یہِ دۄہ کَرُن زایہِ کیٚنٛہہ تہِ کیٛازِ کانٛہہ چھُ آسان ترٛیش گِلاس یَتھ اَتھَس منٛز کُنہِ ساتہٕ چھُ گژھان موزِنَس تہِ غلط کُنہِ ساتہٕ ہیٚکہِ اَذان ٹایم گژھِ فِکسٕڈ تھاوُن تَمہِ مطلب ٹایم گژھِ وٕچھُن بامبرُن گژھِ نہٕ اَمہِ ساتہٕ کیٚنٛہہ اَمہِ ساتہٕ چھُ أنٛدۍ أنٛدۍ آسان نیامٕژ کَرا یہِ چھُ کوٗشِش کَران بہٕ کَرٕ نہ اَتٮ۪تھ تھَہَر کیٛازِ اِفطار چھُنہٕ قزا گژھان اَسہِ کیٚنٛہہ قزا چھُنہٕ گژھان مگر ٹایمَس پٮ۪ٹھ گژھِ بہتر گوٚو اِمامِ جعفری صادق علیہ السلام یُس فرماوان چھُ نٮ۪مازِ شام پَرنہٕ پَتہٕ اگر کَرَکھ تَتھ چھِ زیادٕ ثواب تہٕ یوٚتامَتھ زَن أسۍ تُہۍ چھِو فرماوٕنۍ زِ روزٕ کَم کِتھ پٲٹھۍ چھِ اَسہِ پھُٹان تِم چھِ نَو چیٖز ییٚمہِ سۭتۍ اَسہِ روزٕ پھُٹان چھِ تہٕ اَسہِ ؤنۍتو سَفرَس دوران یِم آسان چھِ سَفر کَتھ وَنو أسۍ تہٕ تِمَن پٮ۪ٹھ چھا روزٕ وٲجِب یِم سَفرَس منٛز آسَن یا بیمار یِم آسَن تہٕ کَمہِ قٕسمٕکۍ بیمار چھِ تِم یِمَن پٮ۪ٹھ یِمَن روزٕ معاف چھِ یِمَن اِسلامَن چھوٗٹ چھِ دِژمٕژ جِناب عرض چھُم آ یہِ کوٚروُ تۄہہِ بَڑٕ بہتریٖن سوال یُس زَن آز کَل اَسہِ زیادٕ ضوٚرَتھ چھُ اہن حظ اللہ تعالیٰ بَچٲیِن کیٚنٛہہ دٲدۍ چھِ تِم یِم زَن واریاہ اَنکیوٗریبٕل چھِ مطلب سَپوز سی اے چھُ اہن حظ خُدا نہ خاص کٲنٛسہِ چھُ سی اے سٹامَک یا سی اے رٮ۪ٹَم یا سی اے باقٕے چیٖز چھُ یِم چھِ تِم دٲدۍ یَتھ منٛز نہٕ اِنسان ہیٚکہِ دٔرِتھ کیٚنٛہہ بِلکُل اِسلام سون کوتاہ بہتریٖن چھُ شریعت دیٖن اِسلام کوتاہ بہتریٖن چھُ یہِ چھُ دَپان أمِس نَسا ژٕ نہٕ ہٮ۪کَکھ نہٕ روٗزِتھ کہِ ژٕ مہٕ تھاو روزٕ کیٚنٛہہ أمِس چھِ معاف آ أمِس چھِ معاف مگر اگر ہَسا اللہ تعالیٰ ژےٚ بخشُے نٔیِس ماہِ رمضانَس تانۍ نٔیِس ماہِ رمضانَس تانۍ ژٕ گوٚکھ آفٹَر 6 مَنتھٕس 5 مَنتھٕس گوٚکھ ژٕ ٹھیٖک ژٕ دِ سا دۄہَس دۄہٕے اچھا اگر نہٕ وۄنۍ ژٕ توٚتانۍ تہِ ٹھیٖک گوٚکھ نہٕ کیٚنٛہہ تیٚلہِ ہَسا ژےٚ مُد کَڑُن ژےٚ چھی معاف کَران اچھا تہٕ مُد کَڑُن مطلب گوٚو سَپوز کانٛہہ گوٚو وۄنۍ بٮ۪مار ییٚتھۍ منٛز أمِس کوٚرُن ٹایفایڈ یا کانٛہہ چیٖز أمِس ووٚن ڈاکٹرن ژٕ ہٮ۪کَن روٗزِتھ کیٚنٛہہ تہٕ ہیٚکہِ تہِ نہٕ یہِ روٗزِتھ کیٚنٛہہ تہٕ أمِس چھُ پَتہٕ نٔیِس ماہِ رمضانَس وٕچھ خۄدا کوٗتاہ رحیٖم چھُ أمِس چھُ دۄہَس دۄہ بَرُن مطلب اگر 30 دۄہ یہِ بٔرِن منٛزٕ منٛزٕ تہِ
یہ برین مز مز سر شو چھ اسلام نے مز دسمس مگر یوزن ہوتی قزات کفار چھس یت قزات کفار یا چھس تات 60 مسکین کھاوی اہنس یا چھس ا غلام آزاد کرن نچس لگاتار اکھوٹن دو روزدار روزو او اگو دوز دو بے 60 تات مز گژھن کان دو سویون یت مز حرام اسنس روز تھاونی سپوز حرام چھ تھاونی پگا گو تیم مل گو پگا عید یا عید قربان چھ اتھ دوران امہ دہ ہیٚکہِ نہٕ روٗزِتھ یہِ روزٕ کِہیٖنۍ کیٛازِ امہِ دۄہ روزٕ تھاونہِ چھِ حرام اگر أمۍ اوٚتانۍ آسہٕ 30 دۄہ کَم 20 دۄہ یۄس یہِ دٔرمٕتۍ أمِس چھُ نَیہِ شروٗع کَرُن گوٚو أکِس قزا تہٕ کفارَس تِمن لگو یَتھ منٛز چھُس بہٕ جوانن گُزٲرِش کران بُزرگن گُزٲرِش کران کوٗشِش کٔرِو روزٕ تھاونہِ کیٛازِ تھٲیِو تُہۍ روزٕ کیٛازِ أکِس دۄہَس چھِ ییٖتیٛاہ اگر نہٕ قزا تہِ کفار تہِ وۄنۍ یُس آمدن کھیٚیہِ آمدن کَرِ تُہۍ کٔرِو گونی صٲب پانے خیال أمِس پَتہٕ کٔرِو مَلٹِپٕلاے باے 60 دۄہ تہٕ یہِ کوٚت واتہِ بِلکُل حالانکہِ یہِ چھُ بَڑٕ بٮ۪مار کُس چھُ یا سفرس وۄنۍ کوٚروٕ تۄہہِ فرمو تۄہہِ سفرس اگر کانٛہہ گژھِ سفر گوٚو یہِ ییٚتٮ۪تھ نٮ۪مازِ کَسر آسہِ تَتھ چھِ وَنان سفر تَمہِ مل گوٚو 2 کِلوٗ میٖٹر یورٕ 2 کِلوٗ میٖٹر اورٕ یِم چھِ گژھان 43 کِلوٗ میٖٹر یِتھُے اِنسان 43 کِلوٗ میٖٹر پار کَرِ تَمہِ مطلبٕے گوٚو أمِس مۄکلیو روز دۄہ مگر اَتھ چھِ شرط اگر کانٛہہ صُبحٲے درٛاو أمِس چھُ گژھُن کٲنٛسہِ دوستَس خبرِ مگر أمِس چھُ گَرِ تھاونہِ روز أمِس اگر یہِ درٛاو یہِ آو زوالہٕ برونٛہہ گَرٕ واپَس صُبحٲے درٛاو زوال برونٛہہ آو یہِ گَرٕ واپَس أمِس چھُ روز صحیح أمِس چھَنہٕ روز بٲتِر کینٛہہ نَتہٕ چھُس کَرُن کٲم نٮ۪ماز پَرنہٕ پَتہٕ زوال پَتہٕ ییٚمہِ ساتہٕ نٮ۪مازِ پیشَن دِگر پَرِ تَمہِ پَتہٕ اکھ بَجے پَتہٕ روز تہِ گژھنَس نہٕ یہِ ہسا یہِ بٲتِل کینٛہہ تہِ کِہیٖنۍ وۄنۍ چھُ کانٛہہ تھاوان گۄڈَے نَسا بہٕ ہسا کَرٕ کٲم بہٕ گژھٕ فَلٲنۍ جایہِ صُبحَس ہیٚکہِ نہٕ گٔژھِتھ أمِس چھُنہٕ توٚتانۍ چھُ أمِس روز تھاونہِ روزٕ تَمہِ مطلب گوٚو یا کینٛژَن چھِ اگر سفرَس منٛز آسان تِمن چھِ چھوٗٹ سپوز مُبلِک چھُ تبلیٖغ کَرَن وول اَہن حظ آ یہِ چھُ مُجتدی جامع شرایط لیکھان کٲنٛسہِ چھُ پیشہِ یہِ چھُ مُبلِک آز چھُ یَتھ گامَس صُبحَس یا ڈرٛایوَر چھُ یا مُلٲزِم چھُ یا مُلٲزِم چھُ یا تیُتھ نَفر چھُ أمِس چھُ أتھۍ پٮ۪ٹھ کار بِزنِس مین چھُ آ یہِ چھُ یورٕ گژھان اورٕ أمِس چھَنہٕ پَتہٕے بہٕ ووتُس ییٚتٮ۪تھ ییٚتٮ۪تھ أمِس چھُ کارٕے یِہوٚے یہِ ہیٚکہِ روز تھٲیِتھ أمِس چھَنہٕ نٮ۪ماز تہِ قصر کِہیٖنۍ أمِس چھَنہٕ روز تہِ ماف کِہیٖنۍ صحیح صحیح کیٛاہ چھُ آسان مطلب اِسلام کیٛاہ چھُ اِسلام چھُنہٕ اِنسانَس یہِ ہسا یہِ دِوان تکلیٖف کینٛہہ اِسلام چھُ اِنسانَس دِوان ژٕ روز تہِ کینٛہہ ژٕ کَر تہِ کینٛہہ اور لۄکٕٹ کَتھ چھَنہٕ کینٛہہ مطلب اگر مےٚ کوٚر نہ اَڑٕ تُہۍ وٕچھِو تُہۍ کۭتیٛاہ شاہ کھارنَس وارنَس چھِ ثواب ثواب تہٕ پَتہٕ ییٚلہِ کانٛہہ ترٛےٚ اِفطار کَرنایہِ کٲنٛسہِ مےٚ کوٚر نہ عرض تہِ تٔمِس کۭتیٛاہ درجات چھِ پَتہٕ ییٚلہِ کھیٚیہِ کٲنٛسہِ بیٚیہِ چھُ یَتھ منٛز یتیٖمَن مِسکیٖنَن غریٖبَن یہِ چھُنہٕ ضروٗری لَچھِ بوٚد رۄپیہِ دیُن کینٛہہ یہِ چھُنہٕ ضروٗری میٲنِس جِنابَس یُتُے طاقت چھُ خۄدا چھُ دَپان بہٕ چھُس زانان سِرَن وَ اَلَنہِ یہِ چھُ بٲگرَنُک رٮ۪تھ یہِ چھُ بٲگرَنُک رٮ۪تھ کیٛازِکہِ یوٗتاہ اِنسان یَتھ منٛز خرچایہِ مگر حلال مگر شرط چھُنہ ہر کُنہِ عملہِ چھُ شریعتَس پٮ۪ٹھ عمل تہٕ حلال روٗزی اَدٕ چھِ یِم ثواب نَتہٕ اگر بہٕ رَٹہٕ رِشوَت بِلکُل أسۍ کَرو ہَڑپ کَرو کٲنٛسہِ ہُنٛد حق یہِ کھٮ۪مو پَتہٕ خرچاوو یہِ اَتھ چھُنہٕ دیر اِز نو بٮ۪نِفِٹ اَتھ چھُنہٕ کٕہٕنۍ فٲیدٕ آسان تَوَے چھِ روز چھَنہٕ لۄکٕٹ چیٖز کینٛہہ مطلب روز چھُ واریاہ کینٛہہ چوٗنٛکہِ تُہۍ ٲسِو وٕنہِ فرماوان زِ یُس اَسہِ یہِ روزدار آسان چھُ أمِس گژھن کَن تہِ روزدار روزٕنۍ أمِس گژھن أچھ تہِ روزدار روزٕنۍ أمِس گژھِ ٲس تہِ روزدار روزُن أمِس گژھن نۄم نَرِ تہِ نۄم زنٛگہٕ تہِ یعنی پرٛٮ۪تھ کانٛہہ یُس زَن أمۍ سُنٛد اعزاز چھُ سُہ گژھِ روزدار آسُن تٔمۍسٕے چھِ وَنان روزدار کینٛہہ لُکھ چھِ آسان روزدار مگر پَتہٕ چھِ آسان کَران أکۍ سٕنٛز بیٚکہِ سٕنٛز مُخالفت تٔمِس کیٛاہ چھُ اِسلامَن حُکُم دیُتمُت اَتھ منٛز تٔمِس چھا تِم روزٕ ہٮ۪کنا تٔمِس صٲب تَوَے چھِ اَسہِ پھٮ۪کہٕ زانُن گۄڈٕ تَوَے چھِ اَسہِ تکلیٖف ضٔروٗری تکلیٖف چھِ وٲجِب کاش اَتھ چھِ لیٚکھِتھ مطلب اگر فِکرُ ساتُن افضل مِن عبادتہِ تہِ سب اِنس ہن اگر اِنسان فِکِر کَرِ شیٹھو ؤریو کھۄتہٕ افضل چھُس کیٛاہ سا اگر کانٛہہ شامَس یہِ چھُ کھٮ۪وان غذا پَتہٕ کَرِ یہِ مُکمل تہٕ مُسمم اِرادٕ تیٚلہِ چھِ مےٚ یِم روزٕ ییٚلہِ نہٕ بہٕ کٲنٛسہِ ہٕنٛز غٲبت کَرٕ کٲنٛسہِ ہٕنٛز مُخالفت کَرٕ یا اَپُز وَنہٕ یا کٲنٛسہِ اِزا دِمہٕ یہِ کَرِ فِکِر پانَس ژےٚ یوٗتاہ پانَس چھُکھ دۄہَس کَران ڈاک تہٕ مقصد کیٛاہ چھُ تہٕ مےٚ کیٛاہ پَزِ کَرُن تہٕ یَتھ مُتعلِق چھُ اگر غٲبت کَرِ تۄہہِ چھُو پَتہٕے تَمہِ مطلب گوٚو زَن چھُ پنٛنِس مردٕ بٲے سُنٛد یہِ ماز کھٮ۪وان تیوٗت چھُ تَمہِ مطلب یہِ گوٚو یَتھ منٛز گژھِ دانہِ مُبارک تہِ آسُن روزدار بہتر چھُ ذِکِر کَرٕنۍ تصبیح کَرٕنۍ اگر ساروی کھۄتہٕ افضل تٔریٖن چھُ دروٗد پَرُن محمد تہٕ وعلی محمدَن پٮ۪ٹھ سپوز اللہُمَّ صلی علی محمد و علی محمد دَپان پگاہ ییٚلہِ روزِ معاشر لَگہِ سپوز میون گونی صٲب چھُ پَکان یا کانٛہہ جِناب چھُ گاڑِ منٛز پَکان کوتاہ بہتریٖن چھُ اگر یہِ اَکھ سوٗرٕچ اَکھ آیہِ پَرِ
مطلب اکھ مطلب أسۍ سورہ حمد چھُ سَتھ آیہِ بالکل سَتھ آیہِ پَرِ یہِ چھُ سارنٕے یاد اگر نہٕ کٲنٛسہِ قۄران تہِ چھُ پوٚرمُت یہِ چھُس یاد سَتَن ختمہِ قۄران ہِنٛدۍ ثواب چھُس خۄدا وٕنٛدِ کریٖم عطا کَران تٔمۍ مطلب گوٚو بِسمہِ اللہ الرحمٰن الرحیٖم اَکہِ ختمہِ قۄرانٕکۍ ثواب الحمدُاللہ رب العالمیٖن اَکہِ ختمہِ قۄران اگر أمِس فِکِر بیدار گژھِ یہِ کَرِ ہُمَن نِش پَرہیز تہٕ یہِ کَرِ یَتھ منٛز عبادت یِہوٚے عبادت کَرِ أمِس أنٛدرٕ کَلاے ییٚلہِ أمِس کَلاے گژھِ أمِس بَنہِ وِرُد پَتہٕ ییٚلہِ أمِس عادت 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 بَنہِ تہٕ أمِس کَرِ اللہ تعالیٰ مطلب یہِ عمل قبوٗل.